سانہِ سلفی منہجِچ بنیادی اصول چھُ، یہِ تھٲیزیو یاد، الحق احق ان یتبع، الحق معنی گوٚو حق، احق یہ زیادہ حق رکھتا ہے، لفظی ترجم کر، یہِ چھُ سلفی اس سلفی عقیدُک بنیادی اصول، الحق احق ان یتبع، یعنی حق زیادہ حق رکھتا ہے کہ اس کی اتباع کی جائے، یعنی حقی چھُ یہِ حق تھاوان کہ أسۍ کرو پیروی کمِچ، حقٕچ، تَتہِ وٕچھو نہٕ یہِ حظ چھُ مول، یہِ حظ چھُ زیُٹھ، یہِ حظ چھُ ہُہ، یہِ حظ چھُ فلٲنۍ، نہ، الحق، الحق، الحق احق ان یتبع، حق زیادہ حق رکھتا ہے کہ ہم حق کی پیروی کریں، لا تجد قوما يؤمنون بالله واليوم الاخر، سورہ مجادلہ منٛز اللہ تعالیٰ بیان کران، یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ نہ حظ لبہکھ نہٕ تِم لُکھ یِمن اکھ چھُ رۄبس پٮ۪ٹھ ایمان، بیٚیہِ چھُکھ قیامت کِس دۄہس پٮ۪ٹھ ایمان، تِم آسن تِمن لُکن سۭتۍ محبت کران، من حاد اللہ و رسولہ، یِم دُشمن آسن خۄدایس تہٕ خۄداے سٕنٛدِس رسولس، ولو کانوا آباءہم، پتہٕ ٲسِنکھ تِم پنٕنۍ مٲلۍ تہِ، او ابناءہم، پتہٕ ٲسۍتن تِمن تِم پنٕنۍ نیٚچی تہِ، او اخوانہم، پتہٕ ٲسۍتنکھ پنٕنۍ بٲے تہِ، یِم نہ حظ مانے نہٕ تِہُنٛد ییٚلہِ تِم آسن دُشمن خۄدایس تہٕ رسول سٕنٛدۍ، یہ ہماری پہچان ہے، سٲنۍ پہچان چھےٚ ابو قحافہ چھُ مول حضرت ابو بکر صدیٖقس رضی اللہ، یہِ چھُنہٕ مٲلِس تہِ مانان کِہیٖنۍ، جنٛگہِ بدر چھُ لگان، جنٛگہِ بدرس منٛز چھِ قۭدۍ یِوان، یِم چھِ مکٕکۍ، ابو بکر صدیٖقس چھِ راے پرٛژھان، حضرت عمرس چھِ راے پرٛژھان، صحابن چھِ راے پرٛژھان، امہِ اندرٕ چھُ حضرت عمر رضی اللہ تعالیٰ عنہ، حضرت عمر چھُ دِوان مشورے، میٲنۍ راے حظ چھِ یا رسول اللہ، آپ دیکھیے حق کِس کو کہتے ہیں، ژٕ حظ چھُکھ پرٛژھان اسہِ مشورٕ یا رسول اللہ، وہ شاویرُن فلامر، حالانکہِ یِم ٲسۍ صاحبِ وحی نبی، یِمن اوس رۄب کران سیکنڈس سیکنڈس گایڈ، یِمن ٲس نہٕ مشورٕچ ضروٗرت، مگر امہِ باوجوٗد دِل جوٗیی صحابن ہِنٛز، صحابو یِم کۭتۍ آے اَسہِ، تۄہہِ چھُسو بہٕ مشورٕ پرٛژھان یِمن سۭتۍ کیاہ سلوٗک کرو، سیٖرت پٔرِو، حضرت عمر یِوان، حضرت عمر دپان یا رسول اللہ صلی اللہ علیہ وسلم، یِم حظ چھِ ایمت الکفر، یِم حظ چھِ کفرٕکۍ امام روٗدمٕتۍ، یِم آز اسہِ تل لٔگۍ، یِم حظ کٔرۍ اَسہِ گرفتار، یِمو حظ چھُ کفرس گۄڈ بوٚرمُت، یِمو حظ کٔرۍ اَسہِ جِلایہِ وطن مکہٕ پٮ۪ٹھ مدیٖنہ، تۄہہِ تہِ حظ پیوٚو کعبہ شریٖف ترٛاوُن، مکے معظمہ ترٛاوُن، پنُن وطن ترٛاوُن، صحابن کٔم مُصیٖبت مشاکِل آے وُنیُک تامَتھ اَتھ تُرٛوہن ؤرۍین مکس منٛز، بیٚیہِ تَمہِ پتہٕ وُنہِ تہِ پنُن وطن ترٛٲوِتھ، میون مشورٕ حظ چھُ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حظ کَروکھ یِم قتل، وۄنۍ گٔے اوٚتام ٹھیٖک چھُ مشورٕے منٛز کَروکھ قتل، مگر سۭتۍ چھُ دَپان، دَپان چھُ نہ حظ، یُس ییٚمِس یُس رِشتہٕ دار آسہِ، کیٛازِ یِم ٲسۍ اَسہِ رِشتہٕ دار ہُتہِ مکس منٛز، یُس رِشتہٕ دار ییٚمِس چھُ سُہ کَرِ پنٛنِس رِشتہٕ دارَس پانَے قتل، پَتہٕ چھِ ہٮ۪وان ناو، میون حظ چھُے فلٲنۍ رِشتہٕ دار، بہٕ حظ کَرَکھ تِم پانَے قتل یا رسول اللہ صلی اللہ علیہ وسلم، رِوایتَن اندر آمُت ابو بکر صدیٖقن دِس مشورٕ، دوٚپُن نہ حظ یا رسول اللہ صلی اللہ علیہ وسلم، یِم نہ حظ کَروکھ نہٕ قتل کینٛہہ، یِمن حظ ہٮ۪مو فِدیہِ، تَمہِ سۭتۍ حظ واتہِ اَسہِ فٲیدٕ، نمبر اکھ خبر حظ، یِم ما بَرن مُسلمان پگاہ، یِمن دِمو مولت، نمبر زٕ، یُس یِمن فِدی ہٮ۪مو تَمہِ سۭتۍ حظ بَناوو أسۍ طاقت، أمۍ تہِ دِژ پَنٕنۍ راے، بہرحال أتھۍ رایہِ سۭتۍ کوٚر اَمہِ وِزِ اِتفاق کٔمۍ، حضرت محمد عربی صلی اللہ علیہ وسلم، مگر قۄران چھُ پتہٕ تٲیید کران حضرت عمر سٕنٛز راے، یُس کو حق کہتے ہیں، حقس منٛز چھُنہٕ یِوان وٕچھنہٕ، ہَتہٕ حظ مےٚ حظ چھُ أمِس سۭتۍ مولوی صٲب لِحاظہٕ، ژٕ حظ چھُکھ کُنُے زوٚن، وۄنۍ کَتہِ دِمَے بہٕ ژےٚ ساتھ، مےٚ راے نہٕ حظ یَپٲرۍ نٔو جماعت، الحق احق ان یتبع، حق زیادہ حق رکھتا ہے کہ حق کی پیروی کی جائے، سورُے گژھن مُخٲلِف، مول گژھن مُخٲلِف، ژٕ چھُکھ وَنان بہٕ چھُس مِلت ابراہیٖمَس پٮ۪ٹھ، اِن صلاتی و نُسُکی و محیایا و مماتی لِلہِ رۄبٕن، یہِ چھُ أمِس قۄربان کَٹَس پارُن، یہِ چھُ رسم بَنومُت، رہ گٔے رسمی اعظم، روحے بِلالی نہ رہی،
فلسفہ رہ گیا تلقین غزال یہ نہ رہی یہ قربان کتس ذبح کرنے وز یہ پرن یہ ہے درس بدل کس تھی سبق دان آپ امت یم ملت مل تمن گھن کردار حضرت ابراہیم ہو یم ملت نچی اولاد آن تمن گردار آن حضرت اسماعیل علیہ الصلوۃ والسلام ہو یم ملت ماجہ آن تمن گوصلہ آن تمن گبر آن تمن گروس آن حضرت حاجرہ ہو یس پنس خاندارس ون مان سرتاج عزن لا یوزی انا یل ث ربن حکم دتمت اس ماج پتر تراون یتی یت بیا بانس مز نہ آب نہ شیجار نہ کس چیز کہن چیز نیت نہ انسان یت چھ کہن بروس کوتا توکل کوتا یل ث یہ حکم دتمت مے ربن عزن لا یوزی انا حضرت حاجرہ ونان اے میانے سرتاج مجھے تس پہ پور بھروسہ تیل کر ماجہ پتھر ضائع ہمارا خود چارہ کرے گا سہ کر پانے اس چار سی کت ملے آب آب زمزم یا دنیا کران ریسرچ اب بنو بہان یہ حضرت حاجرہ سند اعتقاد حضرت حاجرہ سند بھروسہ کس پہ تھی آسان سامان سو برس کا پلکی خبر نہیں تک ماد پرست تیوت بنوم دولت ہی یت نمار مگر بھروسہ نبس پہ توکل نبس پہ اس ملت ابراہیمی لہذا بہت عرض کر میانے بزرگوں